اَسہِ تہِ چھُ ییٚمۍ سُنٛد یہِ حظ یہِ فرزند، تُہۍ چھِو یِمن لڑکہٕ حظ۔ تۄہہِ گوٚو والد صٲب۔ کُس کُس گوٚو اَتھ منٛز تۄہہِ آز یہِ، چوٗنٛکہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آیہِ آزمٲیِش، کُس کُس گوٚو اَتھ منٛز؟ نہ، گوٚو اَتھ منٛز فادر صٲب۔ اہن حظ۔ بیٚیہِ گوٚو برٛدر اکھ۔ برٛدر۔ بیٚیہِ گٔے سِسٹر زٕ۔ سِسٹر زٕ حظ۔ تُہۍ کٔژ بٲے بارٕنۍ چھِو وۄنۍ پتھ کُن حظ؟ أسۍ حظ چھِ، اکھ چھُس بہٕ، بیٚیہِ چھُ بوے۔ چھُ کران کم کم۔ یِم اَتھ منٛز گٔے، یِم ٲسۍ حظ زِٹھۍ تۄہہِ کِنہٕ کٲنٛسہِ ٲسۍ؟ یِم حظ ٲسۍ کٲنٛسہِ۔ مےٚ ؤسِتھ اوس یہِ بوے، أمِس ؤسِتھ آسان بیٚنہِ زٕ، زیُٹھ گوٚوُس بٕے۔ زیُٹھ چھُ تُہۍ حظ۔ یِم ٲسۍ مطلب پرٛٮ۪تھ ساتہٕ یِم ژۄنوَے گژھان کِنہٕ أسۍ گٔے کِنہٕ؟ نہ، نہ، ایٚکچُؤلی اوس بوے مےٚ شہر پارکِنٛگ چلاوان، یُس گُزریو۔ أمِس ٲس طبیعت نا ٹھیٖک۔ أمۍ کٔر کٲم، دوٚپُن، "ژٕ گژھ میٛانہِ جایہِ 2-4 دۄہ، بہٕ گژھٕ تھوڑا رِفریش ہیوٗ، رِلیکس ہیوٗ تہٕ مےٚ گژھِ طبیعت ٹھیٖک، ژٕ گژھ ژٕ بیٚہہ پارکِنٛگ پٮ۪ٹھ۔" بہٕ ووتُس راتھ صُبحٲے چھُس بیٚیہِ درٛامُت، أمۍ بیٚنہِ دِژ چاے بَنٲوِتھ، یُس گُزرے۔ تہٕ أمۍ بٲے ترٛوو کِراے۔ یُس وۄنۍ گُزریو۔ أمۍ دوٚپ، "نیر۔" بہٕ ووٚتھُس تہٕ گوٚوُس، ووتُس شہر۔ یِم ٲسۍ دۄہَس آب لاگان۔ خاص دوٚپُکھ، "اَتھ ٲس کیٛاہ تام وٲر یَپٲرۍ کِنۍ۔" نَتہٕ اوس گژھان پانَے اورٕ آب اَننہِ۔ بہٕ اوسُس گَرِ آسان، بہٕ اوسُس اَنان پانَے گاڑِ منٛز آب۔ یہِ اوس نہٕ گژھان کِہیٖنۍ، یہِ گوٚو راتھ فٔسٹ چانس۔ والد صٲب، نہ اوسُس بہٕ والد صٲب تُلان سۭتۍ، نہ اوسُس بہٕ سِسٹَر تُلان سۭتۍ۔ بہٕ اوسُس تُلان لۄکُٹ ہیوٗ برادر سۭتۍ، بیٚیہِ ٲسۍ تِم یار دوس آسان۔ أسۍ ٲسۍ گژھان پانَے، أسۍ ٲسۍ نہٕ یِمَن منٛز تُلان کٕہٕنۍ سۭتۍ۔ یِمو کٔرٕکھ کٲم، یِم ٲسۍ راتھ بیٚنہِ زٕ تہِ تُلمٕتۍ سۭتۍ، فادر تہِ تُلمُت سۭتۍ۔ دۄہَس مگر یِم آب لاگان، شامَس چھُ واقعہ گوٚمُت۔ مےٚ چھُ لَگان مگر تقریٖباً رٲژ 11 بَجے ہیوٗ پَتہ۔ یِتھ پٲٹھۍ چھِ معاملات۔ مےٚ ووٚنُکھ نہٕ، مگر مےٚ چھُنہٕ یہِ پَتہ کِہیٖنۍ کہِ یِم چھِ گُزریمٕتۍ۔ مےٚ چھِ ییٖژ ہنا پَتہ کہِ مول چھُ تھوڑا سیٖریَس، یہِ چھُ ژھانٛڈان مے۔ زِٹھِس اولادَس پٮ۪ٹھ زیادٕ آسان شفقت، دوٚپُن، یہِ مےٚ کَرنٲیِو سا مُلاقات أمِس سۭتۍ۔ بہٕ چھُس أتھۍ بروسَس منٛز پَکان۔ بیٚکہِ لٔڑکَن أکۍ کوٚر مےٚ فون، دوٚپُن، یِتھ پٲٹھۍ چھِ معاملات، مےٚ نیوٗ تھوڑا سیٖریَس۔ دوٚپُن، تِم چھِ یِتھ پٲٹھۍ چھِ ڈیتھ گٔمٕژ۔